نسجوا العزة دثارا، نفروا حين النداء، سروا للحرب اغتيالا، هكذا درب الفداء، أثخنوا الأعداء قد۔ ہر دورس اندر، توے ییٚلہِ قرآن مجید چھِنہ کھولان، تتہِ چھِو تُہۍ وٕچھان پرٛٮ۪تھ سپارِ اندر، پرٛٮ۪تھ جایہِ وٕچھان قرآن مجیدس اندر، اکثرهم لا یعقلون، اکثرن چھُنہٕ عقل آسان، اکثرهم لا یفقہون، اکثر چھِنہٕ سمجھن وٲلۍ آسان کِہیٖنۍ۔ منهم المؤمنون واکثرهم الفاسقون واکثرهم المشرکون۔ ان تطع اکثر من فی الارض یضلوک عن سبیل اللہ۔ یا رسول اللہ، اگر تۄہہِ تہِ اکثریتٕچ کتھ مٲنِو، یِم کرنو تۄہہِ تہِ گمراہ۔ وۄنۍ ییٚلہِ کتھ آیہِ جنتٕچ، تتہِ ووٚن رۄبِ کائناتن، وقلیل من عبادی الشکور۔ کم قلیل بنٛد چھِ اللہ تعالیٰ سٕنٛدۍ شُکر گُزار آسان۔ اور تاریخن تہِ کوٚر پتہٕ یہِ ثٲبت، ہر دورس اندر انبیاء علیہ الصلوۃ والسلام ییٖتیٛاہ ستاونہٕ آیہِ۔ حضرت حنظلہ بن صفوان رضی اللہ علیہ الصلوۃ والسلام، حنظلہ بن صفوان اکھ پیغمبر، أمۍ دِژ 750 ؤرین دعوت۔ 750 ؤرین دعوت، مگر أمِس بنیو اکھ اُمتی ٹوٹل۔ سُہ تہِ اوس غلام۔ اور انبیاء ہٕنٛز تاریخ پٔرِو تُہۍ، انبیاء علیہ الصلوۃ والسلام ییٚمہِ ساتن دعوت ہٮ۪تھ قومس برونٛٹھ کِنۍ وٲتۍ، تِمو کُس کیفیت کٔر۔ یِہوٚے وجہ چھُ میدانِ طائفس اندر ییٚلہِ محمد رسول اللہ یِہوٚے دعوت پیوٚو اور تِمن سۭتۍ کُس سلوک سپدیو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. واضرب لهم مثلا أصحاب القرية إذ جاءها المرسلون، إذ أرسلنا إليهم اثنين فكذبوهما فعززنا بثالث فقالوا إنا إليكم مرسلون. قالوا ما أنتم إلا بشر مثلنا وما أنزل الرحمن من شيء إن أنتم إلا تكذبون، إلى آخره. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم واجعله لي إماما ونورا وهدى وحجة يا رب العالمين. آمين. تعریف، تمہید، حمد و ثنا، شکر و سپاس تس کُنہِ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہس، یُس رب العالمین کُن تہٕ یکتہ چھُ کائناتُک نظام چلاونس اندر۔ درود و سلام بر ذات اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہن۔ تعریف، تمہید تہٕ درود و سلام پتہٕ، اللہ تعالیٰ ہن کٔر یہِ کائنات تخلیق۔ یہِ کائنات بناونہٕ پتہٕ سوٗزۍ اللہ تعالیٰ ہن بے شمار انبیاء علیہ الصلوۃ والسلام یتھ دُنیاہس اندر۔ انسانیت کی ہدایت خٲطرٕ، انسانیت کی بقا خٲطرٕ، امن و شانتی خٲطرٕ، تہٕ اللہ تعالیٰ سُنٛد تعارف تہٕ تٔمۍ سٕنٛز پہچان کرناونہٕ خٲطرٕ۔ اور مختلف علاقن اندر، مختلف بستین اندر وٲتۍ تِم یہِ دعوت ہٮ۪تھ، اور اکثریت لٔب تِمو دُنیاہس اندر یِم انکار کرن وٲلۍ ٲسۍ یا تِمن جُٹلاون وٲلۍ ٲسۍ۔ اللہ تعالیٰ ہن کٔر قرآن مجیدس اندر یہِ کتھ سمجھاونہٕ خٲطرٕ کُنہِ جایہِ مثال بیان، اور کُنہِ جایہِ کٔرٕن کُنہِ بستی ہٕنٛز ذِکر، کُنہِ جایہِ کٔر اللہ تعالیٰ ہن کٲنٛسہِ شخص سُنٛد تذکر، کُنہِ جایہِ کوٚرُن کانٛہہ واقعہ بیان، کُنہِ جایہِ کوٚرُن تفصیٖلن بیان، کُنہِ جایہِ کوٚرُن مختصرن بیان۔ مگر اصل چیٖز چھُ یِہوٚے کہِ کائنات بناون وول یُس زن چھُ، تٔمۍ سُنٛد تعارف گوٚژھ سپدُن۔ اللہ تعالیٰ کران بیان پٔتمن اقوامن ہٕنٛدۍ یِم حالات، واقعات بیان آیہِ قرآن مجیدس اندر کرنہٕ، اور نبی رحمت صلی اللہ علیہ وسلم کٔرۍ مکہ کٮ۪ن روزن والٮ۪ن برونٛٹھ کِنۍ تِم واقعات بیان کہِ پٔتمن اقوامن سۭتۍ کٕم حالات گٔے، ییٚلہِ تِمو حق جُٹلو۔ ییٚمہِ آیتِ مبارکہ کٔرۍ تلاوت، رب کران بیان، "وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ۔" واضرب، تُہۍ کٔرِو حض بیان یا رسول اللہ صلی اللہ علیہ وسلم، لہم، یِمن نِش، مثلاً، اکھ مثال، اصحاب القریہ، بستی والٮ۪ن ہٕنٛز مثال۔ یعنی یِمو مثالو سۭتۍ گٔژھۍ یِم کتھ سمجھِنۍ۔ واضرب لهم مثلا اصحاب القرية اذ جاءها المرسلون، ییٚلہِ تِمن نِش اللہ تعالیٰ سٕنٛدِ طرفہٕ پیغمبر آے، ییٚلہِ مرسلین آے تِمن برونٛٹھ کِنۍ، تِمو کُس وتیٖرٕ ہوو تمہِ ساتن، تِہُنٛد نظریہ کیٛاہ اوس تمہِ ساتن، تِمن بستی والٮ۪ن ہُنٛد واقعہ کر حض یِمن بیان یا رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ بستی کُس ٲس، یہِ کتٮ۪تھ ٲس، یہِ کوٚر نہٕ قرآن مجیدن بیان کینٛہہ۔ اوے چھُ قرآن مجیدٕچ فصاحت تہٕ بلاغت۔ اگر قرآن مجید کُنہِ جایہِ ہُنٛد تذکر یا کٲنٛسہِ شخص سُنٛد تذکر، واقعہ چھُ بیان آمُت کرنہٕ، مثال چھِ آمٕژ بیان کرنہٕ، چاہے سُہ کُنہِ جایہِ ہٕنٛز آسہِ، چاہے کٲنٛسہِ شخص سٕنٛز آسہِ، رب العالمین نہ چھُ جایہِ ہُنٛد تذکر کران، نہ چھُ شخص سُنٛد تذکر کران۔ گوٚو اصل چیٖز چھُ امہِ اندرٕ یُس عبرت چھِ حٲصِل کرٕنۍ، نصیحت چھِ حٲصِل کرٕنۍ۔ اصل چیٖز چھُ سُہ، مصلحت چھِ یِہوٚے۔ یتھ مفسرین کران بیان، دپان اگر جایہِ ہُنٛد تذکر یی ہے کرنہٕ، ممکن چھُ لُکھ لگان تٔتھۍ کُن۔ اگر کٲنٛسہِ شخص سُنٛد واقعہ یی بیان کرنہٕ، لُکھ لگان تٔتھۍ ناوس کُنُے۔ توے چھُ اللہ تعالیٰ ہن اصل چیٖزس کُن توجہ ہٹومُت انسانس۔ ژٕ سونٛچ اصل کیٛاہ چھُ؟ اصل چھُ امہِ اندرٕ نصیحت حٲصِل کرٕنۍ۔ چونکہ قرآن مجید کٮ۪ن آیَن متعلق تہِ چھُ مفسرین کران بیان، العبرة بعموم اللفظ لا بخصوص السبب۔ یعنی یہِ گژھِ نہٕ وٕچھُن آیتِ مبارکُک شانِ نزول کیٛاہ چھُ، بلکہ گژھِ وٕچھُن اتھ منٛز کیٛاہ چھُ عبرت تہٕ نصیحت، امِکۍ الفاظ کیٛاہ چھِ تقاضہٕ کران، امہِ کٮ۪ن حروفن اندر کُس نصیحت چھُ۔ وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ إِذْ جَاءَهَا الْمُرْسَلُونَ۔ مگر چونکہ تاریخ نگار چھُ آسان امہِ کِس جستجوس اندر، اور کینٛہہ مفسرین تہِ چھِ کران بیان، دپان ییٚمہِ بستی ہٕنٛز یہِ ذکر چھُ اصحاب القریہ، یہِ کۄس بستی؟ کینٛہہ حضرات چھِ لیکھان، یہِ ہسا چھِ انطاکیہ اکھ بستی اکھ، یُس ترکی شہرس اندر شام کِس سرحدس پٮ۪ٹھ چھُ پٮ۪وان۔ أتھۍ بستی کُن ہسا سوٗزۍ اللہ تعالیٰ ہن یِم زٕ رسول، یِہُنٛد تذکر چھُ یِمن آیتِ مبارکن اندر۔ دپان، وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ إِذْ جَاءَهَا الْمُرْسَلُونَ۔ تُہۍ کٔرِو حض بیان یا رسول اللہ صلی اللہ علیہ وسلم، یِمن بستی والٮ۪ن ہٕنٛز مثال کٔرِو حض بیان، ییٚلہِ یِمن نِش جاءها المرسلون، مرسلین آیہِ، پیغمبر آیہِ، کھوژناون وٲلۍ آیہِ۔ إِذْ أَرْسَلْنَا إِلَيْهِمُ اثْنَيْنِ فَكَذَّبُوهُمَا۔ ییٚلہِ اَسہِ سوٗزۍ اَتھ بستی اندر زٕ رسول، زٕ پیغمبر، زُو کھسناون وٲلۍ۔ فکذبوہما، تِمو جُٹلٲے تِم دُشوے۔ تِمو کٔر تکذیٖب تِہنٛز، تِمو زٲنۍ تِم اَپزیرۍ۔ چونکہ اگرچہ قرآن مجید چھُ کران بیان، "واضرب لهم مثلا اصحاب القریہ"، یعنی امہِ ساتہٕ اوس خطاب مکہ کٮ۪ن مشرکینن، مکہ کٮ۪ن روزن والٮ۪ن۔ مگر قرآن مجید چھُنہٕ اہل مکہ خٲطرٕ یوت کینٛہہ، یہِ چھُ پوٗرٕ دُنیا خٲطرٕ۔ گوٚو پوٗرٕ دُنیاہٕچ عوام یُس زن پوٗرٕ دُنیاہس اندر یِم بستی چھِ، تِمن سارنٕے خٲطرٕ چھُ یتھ منٛز سبق تہٕ نصیحت۔ اذ ارسلنا الیہم اثنین فکذبوہما۔ ییٚلہِ اَسہِ تِمن کُن سوٗزۍ زٕ رسوٗل، تِمو جُٹلٲے تِم دُشوے، تِہنٛز دعوت مٲنِکھ اَپُز دعوت، ٹھٹھ مسکری کٔرٕکھ تِہنٛدِس دعوتس سۭتۍ۔ فعززنا بثالث، اَسہِ ہسا دِژ تقویت، اَسہِ دیُت عزت، اَسہِ بڑٲو ترٛیٚیمہِ سۭتۍ۔ یعنی دۄن کٔر یِمو تکذیٖب، اَسہِ سوٗز ترٛیٚیِم۔ بے شمار بستی چھِ تِم یِمن منٛز اللہ تعالیٰ ہن أکسٕے بستی منٛز متعدد پیغمبر سوٗزۍ۔ حضرت موسیٰ تہٕ حضرت ہارون۔ اور اللہ تعالیٰ سُنٛد قانوٗن چھُ، رب العالمینن مٹٲو نہٕ کانٛہہ بستی تہٕ کانٛہہ جاے۔ تتِکۍ روزن وٲلۍ کیٛاہ ونن یہِ کہِ اَسہِ نِش وٲژ نہٕ دعوت؟ یہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن۔ اتمامِ حجت چھِ تِمن گٔمٕژ، تِمن تام چھِ دعوت وٲژمٕژ۔ مکٕکۍ مشرکین یِم بدرٕ کِس کیٖرِس اندر آیہِ دٔرِتھ دِنہٕ مرنہٕ پتہٕ، کیٛاہ تِمن نِش ٲس نا دعوت وٲژمٕژ؟ قرآن مجید چھُ گۄڈٕ خطاب کران تِمن، اذ ارسلنا الیہم اثنین فکذبوہما فعززنا بثالث۔ اَسہِ ہسا دیُت عزت، اَسہِ دیُت تکریم، اَسہِ دیُت تقویت، قوت تِمن دۄن، یعنی ترٛیٚیِم سوٗز اَسہِ۔ فقالوا انا الیکم مرسلون۔ پس ووٚن یِمو ترٛیٚشوَیو رسوٗلو، ترٛیٚشوَیو پیغمبرو بستی والٮ۪ن، انا الیکم مرسلون، أسۍ چھِ آمٕتۍ سوزنہٕ تۄہہِ کُن مرسل بنٲیِتھ، پیغمبر بنٲیِتھ، کھوژناوَن وٲلۍ، یعنی أسۍ چھِ تُہنٛدِ نجات خٲطرٕ، تُہنٛدِ بقا خٲطرٕ۔ اَسہِ چھُنہٕ غرض پننہِ اغراض خٲطرٕ کانٛہہ دعوت دِوان، بلکہِ تُہنٛدِ فٲیدٕ خٲطرٕ۔ انا الیکم مرسلون۔ قرآن مجید چھُ کھول کھول کے بیان کران۔ تُہۍ وٕچھِو قرآن مجیدٕچ فصاحت تہٕ بلاغت، أکِس أکِس پیغمبر سٕنٛز تذکر، کُنہِ جایہِ چھِ اشاراتن، کُنہِ جایہِ چھِ ناو ہٮ۪تھ۔ اور یُس حالت تمہِ ساتہٕ قومٕچ ٲس، اتھ شرکہٕ کِس ضلالتس اندر، ہر دورس اندر ٲس یِہوٚے حالت، یوٚتام تشریف اوٚن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، یہِ ہسا چھِ میٲنِس اُمتس ہٕنٛز ذمہٕ دٲری، وۄنۍ یی نہٕ نبی، وۄنۍ یی نہٕ رسول کٕہٕنۍ، وۄنۍ یی نہٕ نبی کٕہٕنۍ، انا خاتم النبیین لا نبی بعدی۔ فقالوا انا الیکم مرسلون، قالوا ما انتم الا بشر مثلنا۔ دپان قومن کیٛاہ دیُت جواب؟ ییٚلہِ قومس برونٛٹھ کِنۍ یِمو دعوت تھٲو، فکر تھٲو، ٲخرت تھٲو، جنت تھٲو، جہنم تھٲو، یہِ سورُے منظر تھٲو یِمو برونٛٹھ کِنۍ۔ ہے، اگر تُہۍ رٕژر کٔرِو، تۄہہِ میلنو انعامات، اگر تُہۍ خراب عملہٕ کٔرِو، تُہۍ گٔژھِو جہنمس۔ امہِ عقیٖدٕ منٛز، امہِ شرکہٕ منٛز، ضلالتہٕ منٛز نیٖرِو۔ یِمو کیٛاہ ووٚن تَمہِ ساتہٕ؟ قالوا، یِمو دیُت جواب، ما انتم، چھُنہٕ تُہۍ، الا، سوائے، مگر، بشر مثلنا، اَسی بشر۔ یعنی تُہۍ تہِ انسان چھِو اَسی ہی۔ تُہۍ کِتھ پٲٹھۍ ہیٚکِو پیغمبر ٲسِتھ؟ یعنی مشرکین کٲفِر چھِ وَنان پیغمبر ہیٚکہِ نہٕ انسان ٲسِتھ۔ اور قرآن مجیدن کوٚر متعدد جایہِ بیان۔ قرآن مجیدس اندر چھِ 8، 10 جایہِ ییٚتہِ تذکر کوٚر رب العالمینن کہِ ربن سوٗزۍ انبیاء علیہ الصلوۃ والسلام انسانو منٛز۔ چونکہ اگر قرآننے کوٚر یہِ تہِ بیان، اگر دُنیاہس اندر فرشتہٕ آسان بسان، تِہنٛدِ ہدایتہِ خٲطرٕ سوزِ ہے رب فرشتَے۔ مگر چونکہ انسان ٲسۍ، یِہنٛدِ خٲطرٕ اوس انسانٕے سوزُن، یُس یِہنٛدِ خٲطرٕ سُہ وتھ متعین کرِ۔ اگر نہٕ بشر رسول آسہِ، اگر نہٕ رہبر بشرے آسہِ، یِمن کِتھ پٲٹھۍ ترِ ہے فکرِ بشری تقاضہٕ کِتھ پٲٹھۍ چھُ پوٗرٕ کرُن، زندگی کِتھ پٲٹھۍ چھِ دُنیاہس اندر گُزارٕنۍ؟ ہاں، یہِ چھُ سون عقیٖدٕ، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ بشر، مگر کُس بشر؟ افضل البشر، یتھ أکۍ عربی شاعرن ووٚن، دوٚپُن، محمد بشر لا کالبشر، محمد بشر لا کالبشر، بل هو یاقوت فی الحجر۔ دپان محمد چھُ بشر، مگر کُس بشر؟ یِتھ پٲٹھۍ یاقوت تہِ چھُ کٔنۍ، مگر عام کٔنۍ چھُنہٕ۔ عام کٔنۍ چھِ آسان وتہِ پٮ۪ٹھ، عام کٔنۍ چھِ لتہٕ مٔنٛزۍ گژھان، مگر یاقوت چھُنہٕ ژھانٛڈنہٕ سۭتۍ میلان۔ دپان یِتھ پٲٹھۍ کنٮ۪ن منٛز تاکھ چھُ یاقوت، یِتھے پٲٹھۍ چھُ بشرن منٛز تاکھ حضرت محمد۔ محمد بشر لا کالبشر بل هو یاقوت فی الحجر۔ مگر چونکہ اللہ تعالیٰ ہس یس ہدایت آسہِ نہٕ دیُن کِہیٖنۍ، أمِس چھُ آسان عقلہِ ہُنٛد ژوٗنٛگ ژھٮ۪تھ گوٚمُت۔ حتیٰ کہ یُس یہِ اورٕ اعتراض چھُ کران اللہ تعالیٰ سٕنٛدٮ۪ن پیغمبرن، أمِس چھُ بذاتِ خود باقین معاملاتن اندر یہِ اعتراض رکاوٹ بنان، مگر أمِس چھُنہٕ دٮ۪ماغ کٲم کران۔ مثال کے طور پر، اکھ انسان ییٚلہِ یِم ونان چھُ، "قالوا ما انتم الا بشر مثلنا"، تُہۍ چھِو نہٕ کِہیٖنۍ مگر چھِو تُہۍ بشر اسی ہی۔ یعنی ییٚلہِ تُہۍ تہِ انسان، أسۍ تہِ انسان، تُہۍ تہِ بشر، أسۍ تہِ بشر، تُہۍ تہِ کھٮ۪وان، أسۍ تہِ کھٮ۪وان، تُہۍ تہِ چٮ۪وان، أسۍ تہِ چٮ۪وان، تۄہہِ تہِ نِندٕر پٮ۪وان، اَسہِ تہِ نِندٕر پٮ۪وان، بشری تقاضہٕ تۄہہِ تہِ تہٕ اَسہِ تہِ۔ تُہۍ کِتھ پٲٹھۍ ہیٚکِو پیغمبر ٲسِتھ، أسۍ ہٮ۪کو عوام ٲسِتھ؟ ما انتم الا بشر مثلنا۔ یتھ قرآن مجیدن کوٚر بیٚیہِ جایہِ بیان، سورہ فرقانس اندر، یِمو دوٚپ، "ما لهذا الرسول یأکل الطعام ویمشی فی الاسواق"۔ ہے، یہِ کیُتھ رسولا چھُ یُس کھٮ۪وان چٮ۪وان چھُ، بیٚیہِ چھُ بازر تہِ گژھان؟ یعنی بازر گژھُن، کھیوٚن چیوٚن، یہِ چھُ بشری تقاضہٕ۔ ما لهذا الرسول، یہِ کُس رسول ہیٚکہِ ٲسِتھ؟ یعنی یہِ گوٚژھ کانٛہہ آسمٲنی مخلوقہ آسٕنۍ، اَسہِ گوٚژھ نہٕ أمِس سۭتۍ ٹچ آسُن، أمِس گوٚژھ نہٕ دُنیہکِس لو لنگرس سۭتۍ کٕہٕنۍ ٹچ آسُن، یہِ دِیہِ ہے دعوت، أسۍ مانو۔ ییٚلہِ زن اگر أمِس صاحبس ونو، یُس یہِ ونان چھُ، یِمو ونیو، "قالوا ما انتم الا بشر مثلنا"، ہے، تُہۍ چھِو نہٕ مگر اسی ہی بشر۔ اکھ انسان چھُ بٮ۪مار گژھان، یہِ چھُ گژھان ڈاکٹرس، یہِ چھُ ڈاکٹرس دپان، "مےٚ کر علاج"، مگر زانٛہہ ووٚنا أمۍ ڈاکٹرس، "ہے، ژٕ تہِ مےٚ ہیوٗ انسان، ژٕ کیٛاہ علاج کرکھ مےٚ؟" اہن حض، أسۍ چھِنا ہِوی، ژٕ تہِ انسان، بہٕ تہِ انسان، ژٕ تہِ تِمے بشری تقاضہٕ، مےٚ تہِ تِمے بشری تقاضہٕ، ژٕ کِتھ پٲٹھۍ کرکھ مےٚ علاج؟ مگر اتٮ۪تھ چھِ مانان، نہ، ڈاکٹر چھُ سُہ علم یُس نہٕ مےٚ چھُ۔ ژےٚ چھُے گرِ کانٛہہ مشیٖنری خراب گژھان، ژٕ چھُکھ نِوان میکنِکس نِش، ژٕ چھُکھ نہٕ ونان أمِس، "ہے، ژٕ تہِ انسان، بہٕ تہِ انسان، ژٕ کیٛاہ شیرکھ، مےٚ تگہِ نا پانہٕ، بہٕ تہِ انسان، ژٕ تہِ انسان۔" مگر تتہِ چھِ یہِ اتھٕ زٕ کھڑا کران، دپان، "نہ، نہ، نہ، یہِ علم چھُنہٕ مےٚ۔" مگر ییٚلہِ پیغمبر آیہِ برونٛٹھ کُن، یِمو دوٚپ، "ہے، یِم چھِ اسی ہی انسان، یِم کِتھ پٲٹھۍ ہٮ۪کن اعلیٰ ٲسِتھ، یِم کِتھ پٲٹھۍ ہٮ۪کن ارفع ٲسِتھ؟" مگر یہِ ترِ ہے فکرِ، ییٚمہِ ساتن اللہ تعالیٰ ہیٚرِ أمِس ہدایتہِ خٲطرٕ دروازٕ کھولہِ۔ یِمو دوٚپ، "قالوا ما انتم الا بشر مثلنا۔" اکھ اعتراض گوٚو یہِ کہِ یِم چھِ انسان، یِم چھِ بشر، یِم کِتھ پٲٹھۍ ہٮ۪کن ٲسِتھ سٲنۍ رہبر؟ دوٚیِم ووٚن تِمو، "وما انزل الرحمن من شيء"، رحمانن چھُنہٕ کٕہٕنۍ چیٖز نٲزِل کوٚرمُت، یعنی رب العالمینن چھُنہٕ نٲزِل کوٚرمُت۔ چونکہ پیغمبر یُس وحی ہٮ۪تھ ٲسۍ گژھان، سُہ کیٛاہ ٲس؟ سۄ ٲس اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی۔ سۄ ٲس اللہ تعالیٰ سُنٛد پیغام یِم واتناوان۔ یِمو دوٚپُکھ، اللہ تعالیٰ ہن چھُنہٕ کِہیٖنۍ نٲزِل کوٚرمُت۔ "وما انزل الرحمن من شيء ان انتم الا تكذبون۔" "ان انتم الا تكذبون"، یعنی تُہۍ چھِو نہٕ کِہیٖنۍ، الا تُہۍ چھِو اَپُز وَنان۔ أسۍ چھِ تُہٕنٛز تکذیٖب کران اَتھ معاملَس اندر۔ اور پیغمبر کیٛاہ ہٮ۪کان ؤنِتھ اَمہِ ساتہٕ واپس؟ یُس تِمو دعوت دِژ، یُس تِمو فکر ترٛٲو برونٛٹھ کِنۍ، یُس تِمو نجات خٲطرٕ، یِہنٛدِ بقا خٲطرٕ، ییٚلہِ دوٚپ، "قالوا ربنا يعلم انا اليكم لمرسلون۔" قالوا، یِمو پیغمبرو ووٚن، "ربنا يعلم"، سون رب چھُ زانان۔ یعنی أسۍ چھِ پیغمبر، چھُ ربن سوٗزمٕتۍ، ربس چھُ پتہ۔ أسۍ چھِ رب سٕنٛدِ اذنہٕ سۭتۍ آمٕتۍ، ربس چھُ علم۔ "ربنا يعلم انا اليكم لمرسلون۔" لامِ تاکید ؤنِتھ، یعنی ضروٗر بہ ضروٗر چھِ أسۍ تۄہہِ کُن آمٕتۍ پیغمبر بنٲوِتھ سوزنہٕ۔ یہِ چھُ سٲنِس ربس خبر۔ "وما علينا"، اور چھُنہٕ اَسہِ پٮ۪ٹھ "الا البلاغ المبين"، مگر کھُلم کھُلا واتناوُن۔ یعنی ہدایت چھِنہٕ سٲنِس دستِ قدرتس اندر۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہدایت دِتھ۔ ییٚلہِ پیغمبر ہیٚکہِ ہدایت دِتھ کٲنٛسہِ، بیٚیہِ کٲنٛسہِ چھا اختیار دُنیاہس اندر؟ ہرگز نہٕ۔ مفسرین چھِ کران بیان، وما علینا الا البلاغ المبین۔ اسہِ نسا چھُنہٕ ذمہٕ مگر اسہِ تامتھ چھُ واتناوُن، یعنی اسہِ ہسا واتنوو یہِ کھُلم کھُلا۔ دپان یہِ کھُلم کھُلا واتناوُن، یعنی خلوص سان، ہمدردی سان۔ بیٚیہِ یہِ کینٛژھا رب العالمین سٕنٛدۍ احکام، تمہِ منٛز تھوٚو نہٕ تِمو ژوٗرِ کِہیٖنۍ، سُہ واتنوو تِمو ہو بہو تِتھَے پٲٹھۍ، تِموے الفاظو سۭتۍ، ییٚمہِ سۭتۍ تِمن حکم دیُت ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ وما علینا الا البلاغ المبین۔ مفسرین چھِ کران بیان، دپان یُس یِمو ووٚن، قالوا ما انتم الا بشر مثلنا، دپان یہِ اوس تکبر، یہِ اوس غرور۔ یعنی ییٚلہِ دعوت وٲژ برونٛٹھ کِنۍ، یِم کران عاجزی، انکسٲری، اللہ تعالیٰ سُنٛد شُکر، مگر یِم آیہِ کتھ منٛز؟ تکبرس اندر، غرورس اندر۔ اور یہِ تکبر کتھ کوٚر بیان حضرت نبی رحمت صلی اللہ علیہ وسلم؟ فرمووُکھ، تکبر گوٚو بطر الحق، حق جُٹلاوُن، حق وٲتِتھ تتھ انکار کرُن۔ توے ووٚن، وما علینا الا البلاغ المبین۔ یعنی امانت دٲری سان یِتھ پٲٹھۍ واتناونُک حق اوس، تِتھ پٲٹھۍ ہسا واتنوو اَسہِ یہِ برابر یہِ پیغام تِمن تام۔ وما علینا الا البلاغ المبین۔ یتھ سورہ اعرافس اندر کوٚر اللہ تعالیٰ ہن بیان، قیامتُک دۄہ آسہِ، ییٚمہِ دۄہ اللہ تعالیٰ تِمن پرٛژھِ یِمن کُن رسول سوزنہٕ آیہِ۔ اور پتہٕ پرٛژھِ اللہ تعالیٰ رسولن تہِ، تُہۍ گٔیوا یِمن دعوت ہٮ۪تھ؟ یعنی دُشوٕنی پرٛژھنہٕ، نتہٕ چھُنہ اللہ تعالیٰ سٕنٛدِس علمس اندر۔ مگر یُس ہدایتُک سلسلہٕ ربِ کائناتن دُنیاہس اندر تھوو، انبیاء علیہ الصلوۃ والسلامن ہٕنٛدۍ ذٔریعہٕ ٲخری پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ تسلسلس اندر یُس عقیدہ توحید تمام انبیاء علیہ الصلوۃ والسلامو مشترک بیان کوٚر، تمہِ کِس انکارس اندر آو اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب۔ وما علینا الا البلاغ المبین۔ بلکہ کیٛاہ ووٚنُکھ واپس؟ کھُلم کھُلا، ایماندٲری سان، یِتھ پٲٹھۍ واتناونُک حق اوس، تِتھ پٲٹھۍ واتنوو یِمو۔ ایمان اننہٕ بجایہِ، حق قبول کرنہٕ بجایہِ کیٛاہ ووٚن یِمو؟ قالوا انا تطیرنا بکم۔ یِمو دوٚپ، قالوا انا تطیرنا بکم۔ تطیرنا، طائر، یہِ چھُ وَنان پرندس۔ چونکہ تِم ٲسۍ تِم جانور تھاوان، وُڑوٕنۍ جانور، تِمن ٲسۍ فال کڑان۔ اور پتہٕ ٲسۍ وٕچھان تتھ فال گیری سان کہِ کُس عمل چھِ اَسہِ کرٕنۍ، کُس چھُنہٕ کرٕنۍ۔ اور آز چھِ بدل بدل طریٖقہٕ، آز چھِ اَتھٕ وٕچھان، آز چھُ تَلہٕ حض اَتہِ وٕچھ حض کِتابہِ چھا لیٖکھِتھ، مےٚ چھا یہِ عمل کرٕنۍ کِنہٕ نہ۔ کیٛاہ یہِ سورُے علم چھُ ذاتِ پاکِ حضرتی؟ اس ہاتھوں کی لکیروں پہ نہ جائے غالب، تقدیر تو ان کی بھی ہوتی ہے جن کے ہاتھ ہی نہیں ہوتے۔ ژٕ چھُکھ یِمن لکیرن وٕچھان۔ أسۍ چھِ کُنہِ جایہِ پٹرِ پٮ۪ٹھ آسان بِہِتھ، نفر سُہ چھُ آسان کرٛاکھ کٕنان، دَپان، اگر یہِ لاگَکھ کرور پتی بنکھ، اگر یہِ لاگَکھ ارب پتی بنکھ، اگر یہِ لاگَکھ کھرب پتی بنکھ۔ ژےٚ چھُے نہٕ دٮ۪ماغ یوٗت کٲم کران، تٔمِس نہٕ دُکان کھرٛٔڈ بنیمٕژ پانس۔ سُہ دۄہس گرد کھٮ۪وان سڑکہِ پٮ۪ٹھ، تٔمِس چھُنہٕ پوٗریومُت دُکانس یوت تہٕ ژےٚ چھُے بناوان کرور پتی۔ دٮ۪ماغ گوٚژھ نا آسُن۔ یِمو دوٚپ انبیاء علیہ الصلوۃ والسلامن، قالوا انا تطیرنا بکم، اسہِ چھُ تۄہہِ اندرٕ لبان نحوست۔ دوٚپ نعوذ باللہ، تُہۍ ہسا چھِو نحوست ہٮ۪تھ آمٕتۍ۔ یعنی ییٚتہِ پٮ۪ٹھ تۄہہِ یہِ دعوتہ دِژٕو، تتہِ پٮ۪ٹھ ہسا چھُ نحوستٕے نحوست۔ آز تہِ کیٛاہ چھِ وَنان؟ یَس پٲٹھۍ کِنۍ توحیٖد یی بیان کرنہٕ، دَپان، نہ حض، ییٚتہِ پٮ۪ٹھ یِمو یہِ ووٚن نا توحیٖد، توحیٖد، تَتہِ پٮ۪ٹھ حض گٔے بے برکتی، تَتہِ پٮ۪ٹھ حض گوٚو پھلٲنۍ چیٖز، فِستٲنۍ چیٖز۔ اَصٕل چھِ أمِس یہِ شیطان وَنناوان۔ اور بٔڑ نحوست کتھ ٲسۍ تِم ونان، قالوا انا تطیرنا بکم، اسہِ چھُ تۄہہِ منٛز لبان کیٛاہ؟ نحوست۔ سُہ نحوست کیٛاہ ٲسۍ یِم ونان؟ یِم ٲسۍ دپان، اسہِ ٲسۍ نم تہٕ ماز پانہٕ ؤنۍ، اسہِ ٲسۍ اکوے جسم۔ یُتھُے یِم پیغمبر آے، بوے روٗد نہٕ بٲے سُنٛد، مول روٗد نہٕ نیٚچوِ سُنٛد، ہمساے روٗد نہٕ ہمساے سُنٛد۔ تُہۍ وٕچھِو مٲدانِ بدرس اندر، یورٕ بوے، اورٕ بوے، یورٕ پِتر، اورٕ بابتھٕر، یورٕ مول، اورٕ نیٚچو۔ یِم ٲسۍ دپان، یہِ ہسا چھُ نحوست، توبہ نعوذ باللہ۔ امہِ دعوتہِ سۭتۍ نسا چھُنہٕ اکھ أکۍ سُنٛد روزان انسان۔ ژاے پتہٕ واریاہ کٲلۍ گٔژھِتھ یہِ سمجھ، یِہوٚے ہسا گوٚو عقیدٕ الولاء البراء۔ یِہوٚے ہسا گوٚو الحب للہ و ابغض للہ۔ چونکہ انبیاء علیہ الصلوۃ والسلامن ہٕنٛز یُس دعوت چھِ، ییٚلہِ محبت کرکھ کٲنٛسہِ سۭتۍ خۄدایہِ سٕنٛدِ خٲطرٕ، دُشمنی کرکھ، یہِ تہِ کٔرۍزِ خۄدایہِ سٕنٛدِ خٲطرٕ۔ عداوت تہِ خۄدایہِ سٕنٛدِ خٲطرٕ، محبت تہِ خۄدایہِ سٕنٛدِ خٲطرٕ۔ یِمو دوٚپ، قالوا انا تطیرنا بکم لئن لم تنتہوا۔ اگر نحوستٕے یوت، اے یِمو تُل فتنہٕ، یِمو کوٚر اختلاف کھڑا، یِمو ہسا کٔر ملت تِتر بِتر، یِمو ہسا کٔر قوم پارٕ پارٕ۔ یہِ الزام اوس نا انبیاء علیہ الصلوۃ والسلامن، مگر أتھۍ پٮ۪ٹھ کوٚر نہٕ یِمو بس مشرکینو۔ یِمن چھِ قصہٕ کہانی تہِ واقعات، نہ چھِ قرآن۔ رب کران بیان، دپان، انا تطیرنا بکم لئن لم تنتہوا لنرجمنکم۔ یِمو دوٚپُکھ، ہے، اگر نہٕ تُہۍ باز یِیِو، اگر نہٕ تۄہہِ یہِ دعوت ترٛٲو، تنتہوا لنرجمنکم، أسۍ کرو تُہۍ رجم، سنگسار کرو۔ یعنی اگر نہٕ یہِ دعوت ترٛٲیِو کِہیٖنۍ، تُہۍ گٔژھِو تیار کمہِ خٲطرٕ؟ سنگسار گژھنہٕ خٲطرٕ۔ تُہۍ ہسا یِیِو سنگسار کرنہٕ۔ وَلَيَمَسَّنَّكُم مِّنَّا عَذَابٌ أَلِيمٌ، بیٚیہِ ہسا واتیو تۄہہِ سانہِ طرفہٕ دردناک عذاب۔ یعنی یِمو تکلیفن خٲطرٕ روٗزِو تُہۍ تیار۔ انبیاء علیہ الصلوۃ والسلام یِم چھِ نہتے، حتیٰ کہ اکھ مفسر چھُ لیکھان، دپان ییٚلہِ قومس برونٛٹھ کِنۍ یِمو دعوت ترٛٲو، یتھ رۄبن دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ کر حض یِمن اہلِ مکن یہِ بیان، ژٕ کر حض پننِس اُمتس یہِ بیان، وَاضْرِبْ لَهُم مَّثَلًا أَصْحَابَ الْقَرْيَةِ، یِم بستی والٮ۪ن ہٕنٛز مثال کر حض بیان۔ امہِ کِس تفسیرس اندر چھِ کینٛہہ مفسرین لیکھان، دپان یُتھُے یِم پیغمبر آیہِ، دپان اکھ چھُ مُش کڑان، بیاکھ چھُ چپاتھ تراوان، بیاکھ چھُ ٹھٹھٕ کران، بیاکھ چھُ کنہِ لگاوان۔ دپان یِتھ پٲٹھۍ چھِ بے بس یِم رسول قومس منٛز باگ کھڑا، یِتھ پٲٹھۍ یتیٖم بچہِ چھِ آسان ژُوٲتِس پٮ۪ٹھ کھڑا۔ دپان بظٲہِر چھُنہٕ کانٛہہ سہارٕ تٔمِس یتیٖم بچس باسان۔ دپان یِمن رسوٗلن ہٕنٛز حالت چھِ یِہے۔ دپان یِمو کھۄجو منٛز چھُ اکھ اکھ یِوان، اکھ چھُ دپان یِمے چھا رسوٗل، استہزاء، مذاقن۔ بیاکھ چھُ دپان ہے یِمو بغٲر اوس نہ خۄدایس کٕہٕنۍ۔ بیاکھ چھُ ونان یِمے گژھِ نا جنتس۔ دپان بیاکھ چھُ یِوان چپاتھ کڑان، بیاکھ چھُ مُش کڑان، بیاکھ چھُ کھکھر دِوان۔ دپان یِہے حالت۔ أتھۍ منٛز ووٚن تِمو، دوٚپُکھ، قالوا انا تطیرنا بکم۔ دوٚپُکھ، تُہۍ چھِو اصلی منحوس، توبہ نعوذ باللہ، نحوست چھُ تۄہہِ منٛز۔ تُہۍ ہو کاربارس تہِ آو کھُر، فلٲنۍ چیٖزس آو کھُر، رشتن منٛز آو کھُر، یعنی یِم سٲری کھُرۍ ہسا آیہِ تُہنٛدِ سۭتۍ۔ آز ییٚلہِ کُنہِ موحد گرس، کُنہِ مُشرِک گرس منٛز ییٚلہِ کانٛہہ موحد چھُنہ وۄتھان، دَپان چھِ، اَکے ییٚمۍ اوٚن یَتھ گرس طوٗفان تُلِتھ۔ اَمی ووٚن، ہُتہِ چھُنہٕ کَرُن، یہِ تہِ چھُنہٕ کَرُن، یہِ تہِ چھُنہٕ کَرُن، یَتھ گرس ہسا آو ان عبد الظن، یہِ ژٕ گُمان چھُے أنٛدرۍ کِنۍ، رۄب چھُ پَتہٕ کران، تَمی مُطابِق چھُ رۄب العالمین پَکان۔ نَتہٕ اگر ژٕ سورُے آسی پُشرومُت کَس؟ رۄب العالمینَس، تیٚلہِ وَنہٕ ہَکھ نہٕ ژٕ یِژھ کَتھ۔ تیٚلہِ دَپہٕ ہَکھ ژٕ سورُے چھُ در دستِ حضرتی۔ انا تطیرنا بکم لئن لم تنتہوا لنرجمنکم۔ اگر نہٕ تُہۍ باز یِیِو، اگر نہٕ تُہۍ یہِ دعوت ترٛٲیِو، تُہۍ یِیِو رجم کرنہٕ، بیٚیہِ واتیو تۄہہِ سانہِ طرفہٕ دردناک عذاب۔ یِم انبیاء علیہ الصلوۃ والسلام کیٛاہ چھِ جواب دِوان؟ دَپان، قالوا طائرکم معکم۔ ہے قوم، تُہۍ چھِوا اَسہِ وَنان منحوس؟ تُہۍ چھِوا اَسہِ وَنان تۄہہِ چھُو نحوست؟ بوٗزِو جواب، قالوا طائرکم معکم، تۄہہِ چھُو پنٕنۍ نحوست پانس سۭتۍ۔ یعنی بٔڑ نحوست چھُ شرک۔ تُہنٛدۍ عقاید، تۄہہِ چھُو ناراض رب العالمین۔ قالوا طائرکم معکم۔ دپان، وۄنۍ کیٛازِ چھِو تُہۍ اَسہِ منحوس وَنان؟ تُہۍ کیٛازِ چھِو اَسہِ وَنان، یِم گٔے، یِم آیہِ نحوست ہٮ۪تھ؟ دپان، اَتھ چھُ اَکوے وجہ، أَإِن ذُکِّرْتُمْ، أَإِن ذُکِّرْتُمْ۔ کیٛازِ أسۍ چھِنہ نصیحت کران، أسۍ چھِنہ غلط کامیو نِش رُکاوان، أسۍ چھِنہ شرکہٕ منٛز کڑان۔ اَمہِ کِس جوابس منٛز چھُوا تُہۍ وَنان اَسہِ، یِم ہسا چھِ منحوس، توبہ نعوذ باللہ، یِم ہسا آیہِ نحوست ہٮ۪تھ؟ أَإِن ذُکِّرْتُمْ، وۄنۍ اگر یِہوٚے چھُ وجہ، بَلْ أَنْتُمْ قَوْمٌ مُسْرِفُونَ، تیٚلہِ چھِو تُہۍ سُہ قوم یُس حدٕ نِش ڈوٚلمُت چھُ۔ یعنی تۄہہِ چھُو حدوٗد کراس کٔرمٕتۍ، تۄہہِ چھُو خۄداے تہِ مٔشِتھ گوٚمُت، خۄداے سٕنٛدۍ احکام تہِ مٔشِتھ گٔمٕتۍ۔ تۄہہِ چھُنہٕ کائناتُک نظام کُس چھُ چلاوان، یہِ کس سٕنٛدِس دستِ قدرتس اندر، تۄہہِ چھُنہٕ امیُک تصور تہِ کِہیٖنۍ۔ تۄہہِ ہسا چھُ یہِ سورُے ذہنہٕ منٛز درٛامُت۔ تۄہہِ چھُ ضد یِہوٚے یُس اَسہِ نصیحت کران چھُ، یُس اَسہِ توحیٖد بیان کران چھُ۔ اَمہِ کِس جوابس اندر چھُ تُہۍ اَسہِ وَنان، قالوا إنا تطيرنا بكم، تۄہہِ منٛز چھُ نحوست۔ اور ہر دورس اندر تاریخن کوٚر یہِ ثٲبت، ہر دورس اندر۔ توے ییٚلہِ قرآن مجید چھِنہ کھولان، تتہِ چھِو تُہۍ وٕچھان پرٛٮ۪تھ سپایہِ اندر، پرٛٮ۪تھ جایہِ وٕچھان قرآن مجیدس اندر، أكثرهم لا يعقلون، اکثرن چھُنہٕ عقل آسان، أكثرهم لا يفقهون، اکثر چھِنہٕ سمجھن وٲلۍ آسان کِہیٖنۍ۔ منهم المؤمنون وأكثرهم الفاسقون وأكثرهم المشركون۔ إن تطع أكثر من في الأرض يضلوك عن سبيل الله۔ یا رسول اللہ، اگر تۄہہِ تہِ اکثریتٕچ کتھ مٲنِو، یِم کرنو تۄہہِ تہِ گمراہ۔ وۄنۍ ییٚلہِ کتھ آیہِ جنتٕچ، تتہِ ووٚن رۄبِ کائناتن، وقليل من عبادي الشكور۔ کم قلیل بنٛدٕ چھِ اللہ تعالیٰ سٕنٛدۍ شُکر گُزار آسان۔ اور تاریخن تہِ کوٚر پتہٕ یہِ ثٲبت، ہر دورس اندر انبیاء علیہ الصلوۃ والسلام ییٖتیٛاہ ستاونہٕ آیہِ۔ حضرت حنظلہ بن صفوان رضی اللہ علیہ الصلوۃ والسلام، حنظلہ بن صفوان اکھ پیغمبر، أمۍ دِژ 750 ؤرین دعوت۔ 750 ؤرین دعوت، مگر أمِس بنیو اکھ اُمتی ٹوٹل، سُہ تہِ اوس غلام۔ اور انبیاء ہٕنٛز تاریخ پٔرِو تُہۍ، انبیاء علیہ الصلوۃ والسلام ییٚمہِ ساتن دعوت ہٮ۪تھ قومس برونٛٹھ کِنۍ وٲتۍ، تِمو کُس کیفیت کٔر۔ اور یِہوٚے وجہ چھُ میدانِ طائفس اندر ییٚلہِ محمد رسول اللہ یِہوٚے دعوت ترٛٲو اور تِمن سۭتۍ کُس سلوک سپدیو۔ اور پیغمبر چھُ ونان، قالوا طائركم معكم أئن ذكرتم بل أنتم قوم مسرفون۔ دپان، یہِ چھُ تکرار قومس تہٕ بیٚیہِ رسوٗلن درمیان۔ یِم چھِ ترٛےٚ رسوٗل، ترٛےٚ پیغمبر، بیٚیہِ اورٕ چھُ سورُے قوم۔ یِم چھِ خۄدایس کُن بُلاوان، ہُم چھِ جہنمس کُن بُلاوان۔ دپان، ییٚلہِ یہِ تکرار چھُ پانہٕ ؤنۍ، کُس تام شخصا گوٚو، اتہِ چھُ اکھ شخصا، یہِ ہسا چھُ أکِس سرحدس کُن، یہِ ہسا چھُ سایڈس، أمِس تام وٲژ دعوت۔ توے چھِ کینٛہہ حضرات لیکھان، دپان، اگر انسان دعوت دی، تتھ دعوتس آسہِ نہٕ مخالفت کِہیٖنۍ، سُہ پھٲلہِ نہٕ تیٖژاہ جلدی۔ تاریخن چھُ ثٲبت کوٚرمُت، ہمیشہِ چھُ مخالفت سۭتۍ دیٖن پھٲلان۔ اگر نہٕ پیغمبر کریم صلی اللہ علیہ وسلمس مخالفت گژھِ، شاید آسہِ نہٕ عرب کیو سرحدو نٮ۪بر یہِ دیٖن درٛامُت۔ ییٚلہِ مخالفت گٔے، یہِ درٛاو واریاہ جلدی۔ اور ہمیشہِ چھُ مخالفت سۭتۍ۔ دپان، یُتھُے یہِ کتھ نٮ۪بر درٛاے، ہے، قوم چھُ سورُے اَکہِ سایڈٕ۔ عام فہم انسانا، ییٚمِس نہٕ پَیی کُنِچ، یہِ درٛاو اَتہِ جلدی جلدی۔ أمۍ وُچھ، أمِس تاریخ لیکھان یا کینٛہہ مفسرین لیکھان، حبیب نجار۔ چونکہ قرآن مجیدن، مےٚ کوٚر گۄڈَے عرض، اگر کٲنٛسہِ شخص سُنٛد تذکر کوٚر رب العالمینن، ناو کوٚرُن نہٕ بیان، کُنہِ جایہِ ہُنٛد تذکر کوٚرُن، جایہِ ہُنٛد ناو کوٚرُن نہٕ بیان، تِم بستی ہُنٛد ناو کوٚرُن نہٕ بیان، گوٚو اصل چیٖزس کُن دیُت ظۄن رب العالمینن۔ ہے، تۄہہِ کتھ چھُ ناو سَنُن، تُہۍ ژھٕنِو اصل عبرت نصیحت کیٛاہ چھِ اتھ منٛز۔ اصحاب کہفن ہُنٛد یوٗتاہ طویل واقعہ کوٚر بیان رب العالمینن، مگر نہ کٔرِن تِہِنٛدۍ ناو بیان قرآنس اندر تہٕ نہ کٔرٕن تِہنٛز تعداد بیان قرآنس اندر۔ تِم کۭتیاہ ٲسۍ؟ کیازِ تعداد بیان کرٕنۍ یا ناو بیان کرنہٕ سۭتۍ چھُنہٕ فٲیدٕ۔ اصل چھُ وٕچھُن تِمن کیٛاہ دلیل ٲس، تِم کیازِ درٛاے۔ یا یِتھے پٲٹھۍ چھُ مفسرین لیکھان عزیر علیہ الصلوۃ والسلام سُنٛد واقعہ سورہ بقرہ اندر، مگر قرآنن ہیوٚت نہٕ ناو۔ یعنی قرآن چھُ اشارٕ کران أمِس صاحبس یُس سرحدس پٮ۪ٹھ سایڈس دوٗر، أمۍ سُنٛد ناو لیکھان تاریخ حبیب نجار۔ شخصا گوٚو أمِس نِش دوران دوران، دوٚپنس، ہے، اَسہِ چھُنہٕ تران فِکری۔ دپان، نفر ترٛےٚ چھِ آمٕتۍ کٕم تام، تِم چھِ بڑٕ حسیٖن، بڑٕ جمیٖل، تِہنٛدِ بٕتھِ تل چھُ باسان تِم ہٮ۪کن نہٕ اپُز ؤنِتھ۔ مگر قوم چھُ سورُے اَکہِ سایڈٕ، قومٕکۍ زِٹھۍ چھِ، وزرا چھِ، عمرا چھِ، سٲری چھِ اَکہِ سایڈٕ۔ تِم چھِنہٕ تِہنٛز کتھ ماننہٕ خٲطرٕ تیار۔ تِمو ہسا چھِ تِم رٔٹمٕتۍ چوبن تل، تِم چھِ تِمن ایذا دِوان، تکلیف دِوان۔ تَمہِ سۭتۍ چھُ سمجھدار باسان اَسہِ یتھ قومس اندر۔ ژٕ ییٚلہِ نہٕ توٚتام ژٕ بوز تِہنٛز کتھ، ژٕ وٕچھ صحیح کُس چھُ۔ دپان، یہِ صاحب آو دوران دوران، اَمہِ دوٚپ، بہٕ تہِ وٕچھ۔ دپان، أتھۍ حالتس اندر یہِ ہسا اوس کٲم کران، أمۍ لوگ نہٕ کانٛہہ نوٚو لباس، کانٛہہ چیٖز، یہِ آو أتھۍ حالتس منٛز۔ ییٚلہِ یہِ ووت، قرآن مجید کران بیان، دپان، وجاء من اقصى المدينة رجل يسعى۔ رجل، قرآن کوٚر نکرہ استعمال، اکھ انسان اکھ۔ اگر چھِ تاریخن یک، اڑیو مفسرینو چھُ أمِس ناو لیوٗکھمُت حبیب نجار، مگر قرآن کوٚر نہٕ ناو بیان کینٛہہ، قرآن ووٚن اکھ شخص اکھ۔ دوٚپُن، وجاء من اقصى المدينة، شہر کہِ کنارٕ پٮ۪ٹھ، اقصیٰ دوٗر، دوٗرِ پٮ۪ٹھ آو یہِ۔ سعیٰ دوران، یسعیٰ دوران دوران، جلدی جلدی۔ وجاء من اقصى المدينة رجل يسعى۔ قال، ییٚلہِ أمۍ بوٗز یہِ سورُے منظر، أمۍ وٕچھ یِم رسول ترٛےٚ، أمۍ وٕچھ یورٕ کِنۍ، چوٗنٛکہِ فطرتاً یُس دعوت چھِ آسان، اللہ تعالیٰ ہن چھُ آسان کانٛہہ فطرتاً چُنمُت اَمہِ خٲطرٕ۔ ییٚلہِ حبیب نجارس نظر پٮ۪وان، یہِ وٕچھان یِمن پیغمبرن ہُنٛد روے، یہِ بوزان یِہٕنٛز کتھ، یِہٕنٛز دعوت، یِہٕنٛز فکر، یِہُنٛد آلو کوکُن چھُ، یِہُنٛد ناد کوکُن چھُ، یہِ دپان، قال یا قوم اتبعوا المرسلین، اے میانہِ قوم، یِمن رسولن ہٕنٛز پیروی کٔرِو۔ یِم چھُ پزے رسول، یِم چھُ پزیر، یِم چھُ حق پرست، یِم چھُ جنتس کُن بُلاوان۔ قال یا قوم اتبعوا المرسلین، اتبعوا من لا یسألکم اجرا۔ بیاکھ چیٖز، یِم چھُنہٕ تۄہہِ اتھ بُلاونس مٔزوٗرۍ منٛگان، یِم چھُنہٕ تۄہہِ مال منٛگان، دُنیا منٛگان کِہیٖنۍ، یِم چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ بُلاوان۔ وهم مہتدون، بیٚیہِ چھُ پانہٕ ہدایت یافتہٕ۔ یعنی یہِ چھُ قومس ونان، حق چھُ یی، دعوت چھُ یی۔ اور یِمن چھُ تران فکرِ، ہے، أسۍ ٲسۍ ہُمن ترٛٮ۪ن سۭتۍ لڑان، اَسے أنٛدرٕ گوٚو پنُن نفر کھڑا، اَسے أنٛدرِم نفر دِوان یِہوٚے دعوت، ہے، یِمنے پتہٕ پتہٕ پٔکِو۔ وجاء من اقصى المدينة رجل يسعى قال يا قوم اتبعوا المرسلين اتبعوا من لا يسألكم اجرا وهم مهتدون۔ اور پیغمبر چھِنہٕ زٕہٕنۍ تہِ دُنیٲیی حقیٖر مفاداتو خٲطرٕ کُنہِ جایہِ دعوت دِوان، پیغام واتناوان، اور داعی سُنٛد کردار تہِ گوٚژھ آسُن کیٛاہ؟ یِہوٚے۔ توے چھُ قرآن مجید کران بیان، افلا ينظرون الى الابل كيف خلقت والى السماء كيف رفعت والى الجبال كيف نصبت والى الارض كيف سطحت فذكر انما انت مذكر۔ فذکر، تُہۍ واتنٲیِو حض۔ تُہٕنٛز کٲم چھِ صرف واتناوُن۔ مفسرین کران بیان، فذکر انما انت مذکر چھُ فٲصلہٕ کران، ما قبل یِم ژور چیٖز آیہِ بیان کرنہٕ، تتھ چھُ تعلق دعوتس سۭتۍ، داعیس سۭتۍ۔ رب دپان، افلا ينظرون الى الابل كيف خلقت۔ یا تُہۍ چھِو نا وٕچھان اللہ تعالیٰ ہن کمہِ آیہِ چھُ یہِ اوٗنٹ بنوومُت، تُہۍ چھِو نا اتھ پٮ۪ٹھ غور کران؟ وَإِلَى السَّمَاءِ كَيْفَ رُفِعَتْ، تُہۍ چھِو نا وٕچھان آسمان کوٗتاہ بُلند بنوو رب العالمین، کمہِ طریٖقہٕ بنوو؟ وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ، تُہۍ چھِو نا وٕچھان پہاڑ کۭتیاہ مضبوٗط بنٲے اللہ تعالیٰ ہن، کِتھ پٲٹھۍ گٲڑِن زٔمیٖنَس اندر۔ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ، بیٚیہِ چھِو نا تُہۍ وٕچھان یہِ زٔمیٖن کِتھ پٲٹھۍ بِچھوو رب العالمین۔ وۄنۍ چھُ مفسرین کران بیان، دپان یِمن ژۄن چیٖزن کِتھ پٲٹھۍ چھُ داعیس سۭتۍ تعلق۔ دپان گۄڈٕنیُک چیٖز، افلا ينظرون الى الابل كيف خلقت۔ اکھ داعی گوٚژھ تِتھے پٲٹھۍ سیر آسُن، یِتھ پٲٹھۍ رٲگِستانس منٛز یہِ اوٗنٹ چھُ آسان تریشہِ موٗجوٗب سیر۔ أمِس چھُ رب العالمینن یہِ آبہٕ نوٚٹ دیُتمُت، یہِ چھُ ریزرو تھاوان، اور اَمہِ پتہٕ چھُ یہِ پکان رٲگِستانس منٛز، ییٚتہِ نہٕ آبہٕ قطرٕ تہِ چھُ آسان، أمِس چھُنہٕ یہِ فِکرٕے آسان مےٚ چھِ تریش چیٚنۍ۔ دَپان داعیَس تہِ گژھِ آسُن، أمِس گژھِ نہٕ زانٛہہ آسُن حقیٖر مفاداتن پٮ۪ٹھ نظر، ییٚتٮ۪تھ مےٚ مال زیادٕ میلہِ، دُنیا زیادٕ میلہِ، بہٕ پکہٕ تُکنُے۔ مےٚ گژھِ نہٕ زٕہٕنۍ، أمِس گژھِ آسٕنۍ نظر پننِس دعوتس پٮ۪ٹھ، پننہِ فکرِ پٮ۪ٹھ، پننِس اشاعتس پٮ۪ٹھ۔ اے، میانہِ سۭتۍ گٔژھ اسلامٕچ خدمت گژھٕنۍ۔ یہِ گوٚژھ تِتھے پٲٹھۍ سیر آسُن، یِتھ پٲٹھۍ اوٗنٹ چھُ آسان۔ وَإِلَى السَّمَاءِ كَيْفَ رُفِعَتْ۔ دَپان، یِتھ پٲٹھۍ آسمان چھُ بُلند، تِتھ پٲٹھۍ گوٚژھ أمِس داعی سُنٛد کردار آسُن بُلند۔ یہِ گوٚژھ نہٕ بدکار آسُن، یہِ گوٚژھ نہٕ بد چلن آسُن، أمِس گٔژھ نہٕ نظر ناپاک آسٕنۍ، أمِس گوٚژھ نہٕ کانٛہہ تیُتھ عٲب آسُن، یہِ گوٚژھ برابر کیٛاہ آسُن؟ کیونکہ یہِ چھُ دعوت دِوان، أمۍ سُنٛد کردار گوٚژھ آسمانٕکۍ پٲٹھۍ بُلند آسُن۔ وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ، أمۍ سُنٛد عقیٖدٕ تہٕ أمۍ سُنٛد نظریہ تہٕ أمۍ سُنٛد منہج تہٕ ایمان گوٚژھ تِتھے پٲٹھۍ مضبوٗط آسُن، یِتھ پٲٹھۍ پہاڑ چھُ مضبوٗط۔ پہاڑ ہیٚکہِ ہیٚلِتھ، یہِ گوٚژھ نہٕ پننہِ جایہِ ہیٚلُن وول آسُن۔ وۄنۍ ییٚلہِ پننٮ۪ن ہٕنٛز کتھ یی، تیٚلہِ گوٚژھ آسُن یہِ زٔمیٖنٕکۍ پٲٹھۍ بیٚچھوُن۔ یِم کٔرۍ داعی سٕنٛدۍ اوصاف قرآنِ مجیدن بیان۔ اور تُہۍ وٕچھِو، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا لَا نَسْأَلُكَ رِزْقًا۔ محمد عربیَس کوٚر ربِ کائناتن بیان صلی اللہ علیہ وسلم۔ یا رسول اللہ، تُہۍ کٔرِو حض پننِس عیالس نمازِ ہُنٛد حُکم، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا، بیٚیہِ کٔرِو پانہٕ استقامت تتھ پٮ۪ٹھ۔ لَا نَسْأَلُكَ رِزْقًا، أسۍ چھِنہٕ تۄہہِ رِزقُک سوال کران۔ رِزق دِنہٕ وٲلۍ چھِ أسۍ، روزگار دِنہٕ وول چھُ ذاتِ پاکِ حضرتِ۔ مگر تُہۍ وٕچھِو حبیب نجار، تڑپ کیٛاہ ٲس أمِس اندر، امہِ قومٕچ فکر کیٛاہ ٲس؟ یہِ آو قومس برونٛٹھ کُن، قال يا قوم اتبعوا المرسلين، اے لُکو، مٲنِو یِہٕنٛز کتھ، یِم ہا چھِو پوٚز ونان۔ اتبعوا من لا يسألكم أجرا وهم مهتدون۔ بیٚیہِ ہسا چھِ یِم تِم رسول، یِم نہ سا چھُنہٕ تۄہہِ کُنہِ قٕسمُک اجر منٛگان، موٚزوٗرۍ منٛگان کِہیٖنۍ۔ وهم مهتدون، بیٚیہِ چھِ یِم پانہٕ ہدایت یافتہٕ، یِم چھِ پانہٕ ہدایتس پٮ۪ٹھ، تٔتھۍ ہدایتس کُن چھِ یِم تۄہہِ تہِ بُلاوان۔ ہتا أمِس پیٚیہِ نہٕ دعوت دِنۍ، أمۍ وٕچھ تِہُنٛد روے، روے وٕچھ تہٕ نیوٗ فٲصلہٕ کہِ بہٕ بوزٕ یِہٕنٛز کتھ۔ ییٚلہِ کتھ بوٗزٕن، أمِس کوٚر ہدایت ذاتِ پاکِ حضرتی۔ اور قرآنن کوٚر أمۍ سُنٛد تذکرہ، وجاء من أقصى المدينة رجل يسعى قال يا قوم اتبعوا المرسلين اتبعوا من لا يسألكم أجرا وهم مهتدون۔ اور امہِ پتہٕ وٕچھِو، یہِ کیٛاہ چھُ قومس برونٛٹھ کُن ونان؟ دپان، وما لي لا أعبد الذي فطرني وإليه ترجعون۔ وما لي، مےٚ کیٛاہ چھُ گوٚمُت؟ لا أعبد الذي، بہٕ کیٛازِ کرٕ نہٕ عبادت تٔمۍ سٕنٛزٕے؟ یعنی قوم آسہِ ہے باقین معبوٗدن جُکان، یِم آسن پننہِ حساب معبوٗد بنٲومٕتۍ، یہِ چھُ قومس برونٛٹھ کُن ونان، وما لي لا أعبد الذي فطرني۔ اے، بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت؟ بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز بندگی؟ یُس منٛزس جاے چھِ، یہِ کٔرۍتو پوٗرٕ، تاکہِ اورٕ یِم دروازس پٮ۪ٹھ آسن، تِم اژن اندر۔ وما لي لا أعبد الذي فطرني، بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت، ییٚمۍ بہٕ بنوونس، ییٚمۍ بہٕ تخلیٖق کوٚرنس؟ وإليه ترجعون، بیٚیہِ چھُ تٔمۍ سٕے کُن واپس گژھُن۔ مفسرین چھِ اتھ آیہِ مبارکس شرح کران بیان، دپان تُہۍ وٕچھِو، أکسٕے سطرِ منٛز چھِ زٕ عقیٖدٕ کران بیان حبیب نجار۔ اکھ عقیٖدٕ گوٚو، عبادت تہٕ بندگی چھِ أکِس رب العالمین سٕنٛز۔ وما لي لا أعبد الذي فطرني، بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز بندگی تہٕ عبادت، ییٚمۍ بہٕ تخلیٖق کوٚرنس، بنوونس؟ دوٚیِم، وإليه ترجعون، عقیٖدۂ توحیٖد تہٕ عقیٖدۂ ٲخرت، دُشوے چیٖز چھِ بیان کران حبیب نجار قومس برونٛٹھ کُن۔ یعنی تٔمۍ سٕے کُن چھُ واپس لوٹُن، عبادت تٔمۍ سٕنٛزٕے، بندگی تہِ تٔمۍ سٕنٛزٕے، اور واپس تہِ چھُ کس کُن گژھُن؟ تٔمۍ سٕے رب العالمینس کُن۔ یعنی یہِ دُنیا چھُنہٕ ہمیشہِ دٲیمی روزن وول کِہیٖنۍ۔ یِم ہسا چھِ تۄہہِ یِم رسوٗل، یِم چھِ بُلاوان تٔتھۍ کُن، چھُ ٲخرتس کُن بُلاوان، نجاتس کُن بُلاوان۔ أأتخذ من دونه آلهة إن يردني الرحمن بضر لا تغن عني شفاعتهم شيئا ولا ينقذون۔ امہِ پتہٕ وٕچھِو، پیغمبر تِم آیہِ دعوت ہٮ۪تھ۔ وجاء من أقصى المدينة رجل يسعى پٮ۪ٹھ چھِ مفسرین کران بیان، دپان زٕے وتہٕ چھِ ژےٚ دُنیاہس اندر، زٕے وتہٕ۔ یہِ واقعہ ہسا چھِ ژےٚ دِوان ثٲبت کٔرِتھ زٕے وتہٕ، یا چھُے توحیٖد بیان کرُن، یا چھُے توحیٖد بیان کرن والٮ۪ن ہُنٛد ساتھ دیُن۔ یِمے زٕ وتہٕ۔ نجات چھُے أتھۍ اندر۔ اگر علم ہے، اگر بیان ہٮ۪ککھ کٔرِتھ قرآن کہِ ذٔریعہٕ، پیغمبر سٕنٛدِ احادیثو ذٔریعہٕ، اگر ہٮ۪ککھ رۄب سٕنٛز وحدانیت، الوہیت، کبریائی بیان کٔرِتھ کر، اگر نہٕ ہٮ۪ککھ کٔرِتھ، کم سے کم بیان کرن والٮ۪ن ہُنٛد ساتھ دِ۔ یِمو ترٛیٚیو رسوٗلو کوٚر توحیٖد بیان، یِمو کوٚر حق بیان، مگر حبیب نجار ہیوٚک نہٕ قومس سۭتۍ تِتھ پٲٹھۍ بیان کٔرِتھ، یِتھ پٲٹھۍ رسوٗلو اوس بیان کوٚرمُت، مگر توحیٖد بیان کرن والٮ۪ن ہُنٛد ساتھ دیُتُن۔ تِمے کتھ پکناوٕنۍ برونٛٹھ، یِم انبیاء علیہ الصلوۃ والسلام أمِس نِش ترٛاومٕژ آسہٕ۔ دپان، أأتخذ من دونه آلهة، آلهة الہُک جمع۔ یعنی مےٚ کیٛاہ گوٚو اتھ لایق، بہٕ ہسا کرٕ بندگی تِمن الہن ہٕنٛز، تِمن معبوٗدن ہٕنٛز۔ إن يردني الرحمن بضر لا تغن عني شفاعتهم۔ اگر ارادٕ کرِ رب العالمین، اگر رب یژھِ مےٚ تکلیفس اندر تراوُن، زرس اندر تراوُن، مشکلاتن اندر تراوُن، إن يردني الرحمن بضر لا تغن عني شفاعتهم شيئا۔ یِم معبوٗد ہٮ۪کن نہٕ مےٚ ذرہ برابر تہِ سفٲرِش کٔرِتھ۔ ییٚلہِ سُہ کرِ ارادٕ، مفسرین چھِ اتٮ۪تھ کران بیان، دپان، أأتخذ من دونه آلهة إن يردني الرحمن بضر۔ کیٛاہ رب تہِ چھا یژھان بندس سۭتۍ زریر واتناوُن، تکلیف واتناوُن؟ دپان، رب اگر کٲنٛسہِ تکلیفس اندر ترٛایہِ، تتھ منٛز تہِ آسہِ رب سٕنٛز حکمت۔ اللہ تعالیٰ اگر کٲنٛسہِ مشکلاتن منٛز ترٛاوان، اور اللہ تعالیٰ چھُ بڑِ مشکلات نِش أمِس بچاوان، کانٛہہ لۄکُٹ مشکلات، کانٛہہ لۄکُٹ تکلیف ترٛاوان، اللہ تعالیٰ سٕنٛز حکمت چھِ تتھ اندر تہِ آسان۔ وۄنۍ اگر نہٕ کِہیٖنۍ، توتہِ چھُس رب العالمین گُناہن کران مغفرت۔ اگر لۄکُٹ کانٛہہ دود، لۄکُٹ کانٛہہ تکلیف چھُ آسان أمِس، اللہ تعالیٰ چھُ، اگر یہِ صبر چھُ اتھ پٮ۪ٹھ کران، اللہ تعالیٰ چھُ أمِس کران امہِ سببہٕ کیٛاہ؟ گُناہن مغفرت، اللہ تعالیٰ چھُ أمِس گُناہ معاف کران۔ إن يردني الرحمن بضر لا تغن عني شفاعتهم شيئا ولا ينقذون۔ نہ ہٮ۪کن تِم چھُڑٲیِتھ، نہ ہٮ۪کن تِم چھُڑٲیِتھ۔ ییٚلہِ رٹنس پٮ۪ٹھ کُس یی؟ مگر ژےٚ کیٛاہ ووٚنُے؟ دوٚپُکھ، ہے، اللہ کے پکڑے کو محمد تو چھڑا لیں گے، محمد کے پکڑے کو چھڑا کوئی نہیں سکتا۔ مگر قرآن مجید چھُ کران بیان، دپان، اللہ کے پکڑے کو کوئی چھڑا سکتا؟ زمین و آسمان، ست زمین و آسمان، فرشتہٕ پٮ۪ٹھ تمام مخلوقاتن تام اگر وٕچھو، اللہ تعالیٰ سٕنٛز پکڑ کیٛاہ چھِ؟ إن بطش ربك لشديد۔ اللہ تعالیٰ سٕنٛز پکڑ نِش چھِنہٕ ہٮ۪کان بچٲیِتھ۔ دپان، مےٚ کیٛاہ گوٚو؟ بہٕ کیٛازِ کرٕ تِمن معبوٗدن ہٕنٛز بندگی تہٕ پرستش؟ إن يردني الرحمن بضر لا تغن عني شفاعتهم شيئا ولا ينقذون۔ تِم معبوٗدانِ باطل نہ ہٮ۪کن مےٚ سفٲرِش کٔرِتھ تہٕ نہ ہٮ۪کن تِم مےٚ چھُڑٲیِتھ۔ اگر بہٕ امہِ پتہٕ تہِ تِہنٛز پرستش کرٕ، قومس سۭتۍ کرٕ اتحاد، اگر امہِ پتہٕ تہِ قومس سۭتۍ کرٕ بہٕ مِل جُل کے تۄہہِ سۭتۍ روزنٕچ کوٗشش، إني إذا لفي ضلال مبين، تیٚلہِ آسہِ نہٕ مےٚ ہیوٗ گُمراہ انسان، یعنی تیٚلہِ آسہِ نہٕ مےٚ ہِش گُمرٲہی کُنی جایہِ۔ اور یہِ گُمرٲہی کیٛاہ چھُ؟ ساروی کھۄتہٕ بٔڑ گُمرٲہی ٲس عقایدن منٛز گُمرٲہی۔ کیٛازِ یِم ٲسۍ معبوٗدانِ باطلن، اللہ تعالیٰ ہس ترٛٲیِتھ، زِندٕ خۄداے ترٛٲیِتھ، معبوٗدانِ باطلن برونٛٹھ کُن پنُن ڈیٚکھ ترٛاوان۔ إني إذا لفي ضلال مبين۔ امہِ پتہٕ چھُ ونان، إني آمنت بربكم فاسمعون۔ إني، بے شک چھُس بہٕ، آمنت، بہٕ چھُس ایمان انان، بربكم فاسمعون۔ مفسرین چھِ کران بیان، دپان آسُن گوٚژھ، بہٕ چھُس پننِس رۄبس پٮ۪ٹھ ایمان انان۔ تُہۍ مٲنۍتو یا مت مٲنۍتو، تُہۍ ییٖتو توحیٖدس کُن یا مت ییٖتو، مگر رۄب کران بیان، أمۍ کیٛاہ ووٚن؟ إني آمنت بربكم۔ ربی ووٚنُن نہٕ کِہیٖنۍ، أمۍ کیٛاہ ووٚن؟ بہٕ چھُس تُہنٛدِس رۄبس پٮ۪ٹھ ایمان انان۔ وَنے نا پننِس رۄبس، تِم ٲسۍ نہٕ کُنِس خۄدایس مانٲنی، تِم ٲسۍ بٲطِل معبوٗدن جُکان، مگر قرآن کیٛاہ کران بیان؟ دپان تِمو دوٚپ، إني آمنت بربكم۔ دپان یہِ کم چھُ کران بیان، کوئی مانے نہ مانے، رب تو وہی ہے۔ یہِ اوس تتھ قومس جواب، تُہۍ چھِو یِمن معبوٗدانِ باطلن جُکان، یہ پھر بھی خدا ہو سکتے؟ خدا چھُ سُے۔ معبوٗد چھُ اکوے۔ إني آمنت بربكم فاسمعون۔ قيل ادخل الجنة۔ وٕچھِو قرآنِ مجیدٕچ فصاحت تہٕ بلاغت۔ امہِ پتہٕ یُس زن ماجرٕ گوٚو، یہِ قوم آو زبردست جہالتس اندر۔ یِمو ہیوٚت أمِس حبیب نجارس نۄقصان واتناوُن، یہِ ہیوٚتُن شہیٖد کرُن۔ یہِ سورُے واقعہ کوٚر مختصر رب العالمین۔ امیُک تذکر کوٚر نہٕ اللہ تعالیٰ ہن۔ اللہ تعالیٰ ہن کوٚر بیان، قيل ادخل الجنة، اے گژھ اژ جنتس اندر۔ اور تاریخ چھِ لیکھان، مفسرین چھِ لیکھان، ییٚلہِ یِم کتھ کرِ حبیب نجارن، ییٚلہِ توحید کوٚرُن بیان، ییٚلہِ پیغمبرن کوٚرُن سپورٹ، دپان قومن پوو یہِ پتھر، یِم کھٔتۍ أمِس یہِ حظ ییٚڑِ پٮ۪ٹھ، دپان ڈوٚم درٛاو شرم گاہ کِنۍ نٮ۪بر۔ حبیب نجارس درٛاو، یعنی أنٛدرم درٛاے نٮ۪بر وتہِ پٮ۪ٹھ۔ اللہ تعالیٰ ہن دوٚپُس، قيل ادخل الجنة۔ مگر داعی وٕچھِو کیٛاہ گوٚژھ آسُن۔ داعیس کُس تڑپ تہٕ کُس فکر چھِ آسان۔ قومن کۭژاہ زیادتی کٔر، قومن کُس حالت تہٕ کیفیت کٔر أمِس سۭتۍ۔ ییٚمہِ شرمگاہ کِنۍ درٛاو ڈوٚم نٮ۪بر، مگر جنتس اندر وٲتِتھ کیٛاہ چھُ حبیب نجار ونان؟ قیل ادخل الجنہ، جنتس منٛز وٲتِتھ چھُ ونان، قال یا لیت قومی یعلمون۔ اے کاش میٲنِس قومس ترِ ہے فکرِ مےٚ کُس انعام دیُت رۄبن۔ تِمو ہا مورُس بہٕ بظٲہِر، تِمو کوٚرُس بہٕ شہیٖد۔ تِمن باسیو اَسہِ مۄکلیو پیٚٹھنَے، سانہِ قومُک اکھ نفر گیاو گمراہ، أسۍ ہٹو سُہ، مگر کاش تِمن ترُن فکرِ۔ قال یا لیت قومی یعلمون، کاش میری قوم کو یہ خبر ہو جاتی۔ بما غفر لی ربی وجعلنی من المکرمین۔ بما غفر لی، یعنی کمہِ وجہ کِنۍ دیُت یہِ عزت رۄبِ کائناتن مےٚ؟ بما غفر لی چھِ مفسرین کران بیان، یعنی یہِ توحید وننس کُس اجر دیُت مےٚ رۄبن، کُس عزت دیُت مےٚ رۄبن؟ وجعلنی من المکرمین، بیٚیہِ بنوونس بہٕ رب العالمینن عزت وول۔ ییٚتیُک عزت نہٕ کینٛہہ، کتیُک؟ اور اتہِ چھِ مفسرین اکھ نقطہٕ لیکھان، دپان انسان چھُ دُنیاہس اندر عزت حٲصِل کرنہٕ خٲطرٕ در در کی ٹھوکریں کھٮ۪وان، مگر أمِس چھُنہٕ یہِ بیہوٲنی اصلی عزت کتہِ چھُ۔ دُنیاہس منٛز چھُنہٕ عزت کینٛہہ، یہِ کتہِ چھُ میلان؟ در دستِ حضرتی۔ اور توے چھُ دُنیاہکِس محبتس اندر دیٖن تراون وٲلۍ، دُنیاہکِس محبتس اندر دیٖن تراون وٲلۍ، یہِ کوٚر تاریخن تہِ ثٲبت، نہ ان کو یہ دنیا ملی نہ وہ دنیا ملی۔ یِم دُنیا خٲطرٕ کیٛاہ تراون؟ جنہوں نے دنیا کو دین کے لیے چھوڑ دیا، اللہ نے اس کو یہ دنیا بھی دی اور وہ دنیا بھی دی۔ تُہۍ وٕچھِو حبیب نجار کامہِ دۄہ ترٲیِتھ، سورُے کینٛہہ ترٲیِتھ، پیغمبرن ہُنٛد مِشن کوٚرُن بیان، مگر رۄبِ کائناتن کُس اجر کوٚرُس عطا؟ دوٚپُن، بما غفر لی ربی وجعلنی من المکرمین۔ اتہِ تہِ چھِ أمِس زبردست، قال یا لیت قومی یعلمون، ہے میٲنِس قومس ترِ ہے وٕنکیٚنس فکرِ۔ وما انزلنا علی قومه من بعده من جند من السماء وما كنا منزلین۔ رۄب دپان، اسہِ کوٚر نہٕ کانٛہہ لشکر نٲزِل یہِ قوم تباہ کرنہٕ خٲطرٕ کینٛہہ، نہ چھِ اسہِ ضروٗرت۔ دپان، ان کانت الا صیحة واحدة، اکھ معموٗلی چِکھ گٔے، ییٚمہِ سۭتۍ سورُے قوم گوٚو تہس نہس۔ یعنی یِتھ پٲٹھۍ سڑیومُت گاسہٕ یا نار چھُ آسان دزان، تتھ چھُ آب بالٹیٖن پٮ۪ٹھ ترٛاوان، دپان سُے کیفیت گٔے قومس۔ یہِ کوٚر ملیا میٹ ذاتِ پاکہِ حضرتی۔ گوٚو، واضرب لهم مثلا اصحاب القریہ، آیت نمبر 13 پٮ۪ٹھ سورہ یاسینس اندر، آیت نمبر 13 پٮ۪ٹھ آیت نمبر یہِ حظ یہِ 30 تام یُس رب العالمین بیان چھُ کران، یہِ اہل توحیدن ہُنٛد امیُک نچوڑ چھُ مفسرین کران بیان۔ دپان چھِ، یا کر توحید بیان، اگر نہٕ بیان ہٮ۪ککھ کٔرِتھ، تیٚلہِ دِ اہل توحیدن ہُنٛد ساتھ۔ کیازِ رۄب چھُ دپان، یا حسرة علی العباد ما یاتیہم من رسول الا کانوا بہ یستہزئون۔ حسرت ٲسِن تِمن بندن، یِمن برونٛٹھ کِنۍ رسول آیہِ دعوت ہٮ۪تھ، تِمو کوٚر تِمن استہزا تہٕ مذاق اُڑووُکھ، مگر سُہ دعوت مٲنِکھ نہٕ کِہیٖنۍ۔ یہِ قرآن مجید چھُ قیامت کِس صُبحس تام سانہِ خٲطرٕ نجات تہٕ ہدایت۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين۔